اسلام علیکم امید چھ سری بھائی آسان ٹھیک پٲٹھۍ اصل پٲٹھۍ آسان دوستو بہٕ چھُس ونان سٲنِس کشمیٖرس کیاہ گوٚو سون کشمیٖر کوٚت ووت ییٚتہِ تہِ بنیوا یہِ نیٚبرٕ چھُ ماحول تہِ بنیو ییٚتہِ تہِ دوستو تُہۍ کٔرِو پانے خیال یہِ أسۍ کوٚت وٲتۍ کشمیٖر کوٚت ووت تُہۍ وٕچھِو گۄڈٕ یہِ ویٖڈیو أسۍ کرو امہِ اوپر کتھ شرمناک خبر سے آگاہ کراتے ہیں کہ اس وقت ہم ایک نوگام ایریا میں اس وقت موجود ہے جہاں پہ ابھی ابھی پولیس کی طرف سے جو ہے ایک سیکس ریکٹ جو ہے وہ بس کیا گیا حالانکہ ابھی جو لوگ ہیں جو کہ اس ریکٹ میں ملوث تھے وہ ابھی اندر ہی اس بلڈنگ میں ہیں ان کو ابھی باہر نکالا جا رہا ہے اس کے بعد جو ہے پولیس کی طرف سے کاروائی بھی ہونی باقی کاروائی ہوگی اور اس کے بعد آپ دیکھیے پولیس کی طرف سے اب ان کو نکالا جا رہا ہے یہ آپ دیکھیے یہ ان کو اندر رکھا جا رہا ہے آپ دیکھیے یہ پولیس نے آپ ان کو اندر ڈالا ہے یہ وہ لوگ ہیں جو اس ریکارڈ کو جو ہے وہ چلا رہے تھے اور بتایا جا رہا ہے کہ یہ سارے جو اس میں مرد حضرات جو ہے وہ نان لوکل ہے باہر کے ہیں اور جو یہ اس میں لیڈیز ہے وہ لوکل ہی بتائی جا رہی ہے وہ یہاں کی لوکل ہے اور تین جو مستورات ہیں وہ اندر اس ریکارڈ میں ملوث تھے اور اس کے ساتھ ساتھ نان لوکل بہت سارے لوگ یہاں پہ آتے تھے اور ان جو یہاں پہ مقامی لوگ ہیں ان کا کہنا ہے کہ ہم نے کئی بار ہم نے اس مکان مالک سے کہا کہ اس مکان میں غلط چل رہا ہے آپ ان کو باہر نکالیے لیکن انہوں نے نہیں مانا لیکن آج فائنلی پہلے لوکل اس کی طرف سے جو ہے اس کو بس کیا گیا لوکل یہاں پہ آئے انہوں نے یہ سارا کچھ جو ہے معاملہ دیکھا یا اس کے بعد جو ہے پولیس آئی اور پولیس نے ابھی سبھی جو یہاں پہ ملوثین تھے جو کہ یہ سیکس ریکٹ چلاتے تھے جن میں تین مقامی لڑکیاں ہیں جو کہ بتایا جا رہا ہے کہ بیمنا ایریا کی ہے اور اس کے ساتھ ساتھ یہ کشمیرس میں پتنی لٹ تہ روٹو کتنا سکینڈل یہ کام اخ کران یہ پردہ کران پردہ چھ نہ کرن کہین یم چھ سمنز مارکیٹس اننی بیاکھ کور کھے عبرت مےٚ نہ چھَنہٕ یہِ کٲم کَرٕنۍ کیٚنٛہہ یہِ ما کٔرِکھ سارنٕے تھی مطلب رُسوا ایٚکٕسپوز کٔرِکھ یِم سارنٕے تھی مےٚ نہ چھَنہٕ یہِ کٲم کَرٕنۍ کیٚنٛہہ کیٛازِکہِ پَگاہ کَرَن مےٚ تہِ ایٚکٕسپوز پَگاہ واتہِ مےٚ پٮ۪ٹھ تہِ یِہوٚے ژھٹھ أسی چھِ یِمَن کَران کٲم پَردٕ کَران یِمَن چھِ یہِ آسان پَے اگر أسۍ سِکینڈَل چھِ کَران اَسہِ ہَسا چھِ پوٚتُس پَردٕ کَران یہِ چھُنہٕ اَسہِ کَشمیٖرَس منٛز کَرنُے یہِ چھُنہٕ اَسہِ ییٚتہِ کَرنُے پَردٕ یِمَن ٲس کَرٕنۍ کٲم اَکھ یِمَن ٲس اَژُن پیٹرول ہیٚتھ یِمَن اوس نار دیُن اَتہِ مکانَس وکانَس ہیٚتھ سۭتۍ یِم ہیٚتھ وٕڑاوٕنۍ یِہٕنٛز کہانی گژھِ ہا مِثال اَکھ بَنٕنۍ یُتھُے یِمَن ژِنہِ مۄنٛگرَن اورٕ کَڑہَن نہ مطلب دٔدمٕتۍ مطلب لاشَے یاژ کَڑہا اَتہِ پوٚتُس تَرِ ہا یِمَن فِکرِ بیٛاکھ ہیٚیا عِبرَت بیٛاکھ وَنہِ ہا دَپہِ ہا یہِ نہ چھَنہٕ کَرٕنۍ کٲم یہِ کٲم نہ چھَنہٕ کَرٕنۍ کِہیٖنۍ نہٕ بیٛاکھ سونٛچہِ ہا گۄڈٕ لَچھِ لَٹہِ بہٕ کَرٕ ہا یہِ کٲم کِنہٕ نہ مگر اَسی کٔر یہِ غلطی أسی چھِ یِمَن مطلب پردٕ تھاوان بٕلر تھاوان تہٕ کران مطلب ہُہ رفا دفا یِموٕے کوریو منٛز ہیٚکہِ پگہہ کُنہِ گرس نوش بٔنِتھ یہِ گژھِ ہا اَسہِ برداش ژھۄپہٕ کٔرِتھ چھِ أسۍ پردٕ کران پُلیٖس ترایہِ یِمن یَلہٕ آز تہٕ پگہہ تہٕ دۄیہِ وُہٕرۍ سَتہِ وُہٕرۍ ٲٹھِ وُہٕرۍ وۄنۍ ما چھِ ننے یِم کٕم کورِ چھِ یِم آسہٕ سوشل میٖڈیاہس پٮ۪ٹھ اننہِ سیوٚد ٲسۍ یِم ایٚکٕسپوز کرٕنۍ سوشل میٖڈیاہس پٮ۪ٹھ مگر پگہہ ترایہِ یِمن سَتہِ وُہٕرۍ ٲٹھِ وُہٕرۍ پُلیٖس یَلہٕ یِم گژھن کٲنٛسہِ ہُنٛد گرٕ نوش بٔنِتھ یِژھ ہِش کورِ بنن نۄشہِ پگہہ کُنہِ ہِنٛدِس گَرَس یہِ گژھِ ہا اَسہِ برداش یہِ چھُنہ یہِ چھُ اَسہِ ژوٗرِ تھاوُن بیٛاکھ کوٗر سونٛچہِ وَلہ پگہہ کَرٕ بہٕ تہِ نیٚبرِم اَمہِ بِہارٮ۪ن سۭتۍ غلط بھاے مےٚ کَرَن پردٕ پگہہ پوٚتُس ہا گژھِ ماحول سٲلِم ٹھیٖک یِم چھِ ایٚکٕسپوز کَرنہِ یِمن ٲس کَرٕنۍ کٲم اَکھ اَتکٮ۪ن لُکَن چھُس بہٕ وَنان نوگام کٮ۪ن لُکَن چھُس بہٕ وَنان تۄہہِ کون دِتوٗ نہٕ اَتھ مکانسٕے نار کون ژھٕنو وُڑٲیتھٕے یہِ مکان کیٛازِکہِ یُتھُے تُہۍ مکانَس دِیہِو نار اَتہِ آسہٕ ہن یِم سٲری یِم غلطس منٛز آسان مُلوث یِمن تَرِ ہا پوٚتُس فِکرِ یُتھُے یِم ژِنہِ مۄنٛگرن کَڑان بیٛاکھ ہیٚیا عِبرت دَپہِ ہا مےٚ نہ چھَنہٕ یہِ کٲم کَرٕنۍ کِہیٖنۍ تُہۍ وٕچھِو کشمیٖر کوٚت ووت أسۍ کِتھ کٔنۍ چھِ کھوژان کھوٗژ ییٚتہِ چھِ یِمے سِکینڈل گژھان أسۍ چھِ کھوژان برونٛٹھ کَنۍ گژھان اَسہِ غلط أسۍ چھِ وَنان نہ اَسہِ لایہِ پُلیٖس ہُتٮ۪ن گژھان غلط أسۍ دَپان اَسہِ لایہِ پُلیٖس اَسہِ کیٛاہ اَتھ پٔکِو پانَس یہِ آسیو تۄہہِ عام طور وٕچھمُتُے مگر یِمن چھِ کَرٕنۍ کٲم یِم یہِ کٲم چھِ کَران یِمن چھُ نار دیُن منٛز باغ سڑکہِ پٮ۪ٹھ یِمن چھِنہٕ پردٕ وردٕ کَرُن کیٚنٛہہ یِم چھِ ایٚکٕسپوز کَرٕنۍ کیٛازِ یِم گژھن پگاہ کٲنٛسہِ ہُنٛد گَرٕ نوٚش بٔنِتھ کیٛازِ تِمن تہِ لَگہِ بِچارٮ۪ن دھوکھٕ یِم چھِ خراب کورِ کشمیٖرَس منٛز کشمیٖرُک ناو ژھٕنان بدنام کٔرِتھ بہٕ چھُس کشمیٖر کِس ایڈمِنِسٹریشنَس کَران رِکویسٹ یِم کٔرِوُکھ بنٛد یِمن گژھِ سخ سے سخ سزا لَگُن یِم گژھن نہٕ یَلہٕ گژھٕنۍ تَتھ منٛز کِہیٖنۍ ٹوٹَل نہٕ کِہیٖنۍ بِہارٮ۪ن سۭتۍ یِن یِم کشمیٖرَس منٛز غلط کَرنہِ أسۍ دِمو یہِ گژھنہٕ یِمن اوس نارٕے دیُن اَتھ مکانَس یہِ گانٛد ہیٚتھ اوس وٕڑاوُن یہِ مکان بیٚیہِ چھُس بہٕ وَنان یُس اَتھ مکان مٲلِک چھُس کیٛازِ تٔمِس ٲسۍ اَتِکۍ لُکھ کَران رِکویسٹ پٔر ڈے اَتہِ چھُ غلط گژھان سُہ اوس تورٕ یِمن وَنان دَپان چھُکھ ییٚلہِ مےٚ ثبوٗت دِیِو تیٚلہِ مانہٕ بہٕ
بہٕ چھُس وَنان تٔمِس پٮ۪ٹھ تہِ گژھِ ایٚکشن یُن کرنہٕ. أزیُک ویٖڈیو چھُنہٕ لایک وایک کرُن کینٛہہ، یہِ کٔرِو خٲلی شِیر. تو دِیِو اِجازت، اللہ حافِظ.